السلام علیکم ٹاٹھو بچو ٹاٹھو بچو اش سبق کشیر ہنز کی پرانی عمارت جماعت اچھم پران ٹاٹھو بچو آز پرو اش کشیر ہنز کی پرانی عمارت سک صف نمبر شنمتس پیٹ ہرون ٹاٹھو بچو ہرون چھو شالمور پیٹ میل جورا دور اتہ چھ اکس ناگس نکھ خدائی کرنے ست شیمی صدی عیسوی ہند زمانک واریاہ چیز اتہ آمت یمن من اکہ مندرک اوڑ حصہ تہ چھ یت متعلق ون یوان زی سہ کم کھت کم سدہ شت وری پرون اتہ یم ٹالہ اتہ آئی تمن پیٹھ اس واریاہن پوشن جانورن تہ انسان ہن شکل کھنت انسان ہن شکل چھ یار کندی لوکن ہش ون یوان زی کشاں خاندانک شہنشاہ کنشک ووت اور تم ان دنیاکو واریہو ملکو پیٹھ بود عالم یور دعوت دت محققن ہنز اخ رائے زی ات جائی آئی شن رتن ہنز اخ کانفرنس منعقد کرن سٹھا بحث کرت تو کتھن دل دت کرک بود متک اصول نو سری مرتم تم کھنوک ہت تہٕ بدین ترامین ترامہِ پٹین پیٹھ تہٕ دوبرٲوِکھ کتھ تام جایہِ زمینس تل دپان بودھ متُک مشہوٗر عٲلِم ناگ ارجُن تہِ اوس اور ووتمُت بودھ مذہب پتہٕ اوس اتھ جایہِ ہیندِ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو ییٚمیُک ثبوٗت اتیُک شنکر پُل چھُ دپان اتھ پیٹھ چھِ شِو مذہبٕکۍ ستتھ مسلہٕ لیٖکھِتھ یِمن مشہوٗر کٲشُر فلسفی ابھینو گُپت سُند سٕنٛدِ شاگردن ویسنے کٔر یس کھیم راج ناو اوس